پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ کٲشرِ عوامٕچ تحریک آزٲدی دباونس منٛز مُسلسل ناکام سپدنہٕ پتہٕ چھُ بھارتی سامراج پٔتمیو کینٛژھو ؤریو پٮ۪ٹھ یہِ کوٗشش کران کہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدٮ۪ن لُکن ہُنٛد یُس مُسلِم تشخص چھُ یا ریاستٕچ یُس بھارتہٕ نِش الگ شناخت چھِ، سُہ مِٹٲوِتھ کرِ سُہ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز پنُن ہندوتوُک راج قٲیِم تہٕ زور زبردستی یِن کٲشِرۍ بھارتس سۭتۍ رلاونہٕ۔ تۄہہِ آسہِ ییٚتھس یِہوٚے وجہ چھُ کہِ 5 اگست 2019 بھارتُک فاشسٹ وزیر اعظم نریندر مودی چھُ بھارتی ٲییٖنس تحت مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛز ماننہٕ آمٕژ الگ شناخت تہٕ الگ پہچان مٹاونہٕ خٲطرٕ تِم آرٹیکل ختم کران، یِمن تحت کٲشرٮ۪ن یہِ ضمانت دِنہٕ ٲس آمٕژ کہِ تُہۍ چھِو بھارتہٕ نِش بالکل الگ تہٕ تُہنٛز چھِ اکھ پنٕنۍ پہچان۔ RSS کِس حمایتس تحت چھِ فاشسٹ نریندر مودی یا BJP مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛز مُسلِم اکثریت اقلیتس منٛز تبدیل کرنہٕ خٲطرٕ غٲر انسٲنی تہٕ وحشیانہٕ پالیسی چٲرۍ تیز تھٲوِتھ۔ غٲر انسٲنی تہٕ وحشیانہٕ پالیسی تیز کٔرِتھ، تِکیازِ بھارتی فاشسٹ حکوٗمت چھِ اتھ نتیٖجس منٛز وٲژمٕژ کہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدٮ۪ن لُکن ہٕنٛز تحریک آزٲدی سۭتۍ وابستگی ہیٚژ نہٕ سُہ ختم کٔرِتھ کینٛہہ۔ اور یِہوٚے وجہ چھُ کہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز آبٲدی ہُنٛد تناسب تبدیل کرنہٕ خٲطرٕ، ییٚمہِ ریاستٕچ مُسلِم شناخت ختم کرنہٕ خٲطرٕ چھُ آز تہِ غٲر ٲیٖنی تہٕ غٲر انسٲنی حربہٕ اختیار یِوان کرنہٕ۔ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدٮ۪ن لُکن ہُنٛد یہِ پنٕنۍ شناخت تہٕ ریاستُک الگ درجہٕ مٹاونہٕ باوجوٗد چھِ بھارتس بدحواسی کہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز چھُ آزٲدی ہُنٛد جذبہٕ برقرار موجوٗد۔ یِہوٚے وجہ چھُ کہِ ییٚتہِ چھُ صحافتس تہٕ انسٲنی حقوقن کارکُنن ہٕنٛزِ سرگرمی پٮ۪ٹھ روٚٹ آمُت کرنہٕ، تاکہِ دُنیا روزِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِ پزرٕ نِش بے خبر۔ ییٚلہِ زن دہنے شیٚیہِ بھارتس یہِ مانُن پیٚیہِ کہِ سُہ ہیوٚک نہٕ کٲشرِس عوامس پننہِ حقہِ آزٲدی ہٕنٛدِ مُطالبہٕ نِش پتھ رٔٹِتھ کینٛہہ، بلکہِ دُنیاہس چھِ کٲشرِ ہُنٛد بھرپوٗر ساتھ دیُن تہٕ یہِ مانُن کہِ کٲشِرۍ عوامن کوٚر پننِس اصوٗلی موقعس پٮ۪ٹھ قٲیِم روٗزِتھ بھارت نہ صرف ناکام، بلکہِ تمہِ کِس نتیٖجس منٛز تہِ چھُ بھارتی اقلیتن تہٕ خاص طور مُسلمانن برہمنی جبر تہٕ ہندووادی منصوٗبن خلاف پننہِ بھرپوٗر مزاحمتُک مُظٲہرٕ کرُن، تیٚلہِ ہٮ۪کن تِم پنُن تشخص تہٕ پنٕنۍ ساخت بچٲوِتھ۔